مرکزی جمعیت کہِ طرفہٕ یہِ اکھ مۄختصر چیک پیش کران ییٚمہِ مسجد خٲطرٕ۔ اللہ تعالیٰ کٔرِنو قبوٗل۔ مگر ییٚتھۍ یوت پٮ۪ٹھ چھُنہٕ یہِ روزُن، یہِ چھُ مۄختصر، یہِ چھِ 50,000 ہٕنٛز چیک، مگر أسۍ تھاوو تۄہہِ نِش اُمید، اَتہِ گژھن لَچھن نیرٕنۍ، اَتہِ گژھِ لَچھ نیرُن، اَتہِ گژھِ ڈۄڈ نیرُن، اَتہِ گژھِ زٔمیٖن کنال نیرُن، اَتہِ گژھِ زٔمیٖن مرلہٕ نیرُن، اَتہِ گژھِ سیٖمٹہٕ گٲڑۍ نیرٕنۍ، اَتہِ گژھِ سیرِ گٲڑۍ نیرٕنۍ، اَتہِ گژھن 100 کوینٹل شِستٕر نیرٕنۍ، تیٚلی گژھو أسۍ مطمئن، تیٚلی سمجھو أسۍ اَسہِ چھُ تُہُنٛد بھرپوٗر ساتھ، بھرپوٗر تعاوُن موجوٗد، اور یہِ مسجد گژھِ جلد از جلد پایہِ تکمیلس واتٕنۍ۔ یتھ تٲرِ منٛز تُہُنٛد اخلاص سۭتۍ، انہماک سۭتۍ، علماء کرامن ہٕنٛد مواعظ حسنہ بوزٕنۍ، بہٕ چھُس اتھ پٮ۪ٹھ تۄہہِ مبارک باد دِوان۔ اللہ تعالیٰ ہس منٛگان، رب العالمین کٔرِو تُہُنٛد جمع گژھُن، تُہُنٛد سمُن پننِس بارگاہس اندر قبوٗل، اور یِم عطیات، یِم صدقات تُہۍ ییٚتٮ۪تھ پیش کٔرِو، تِم کٔرِو اللہ تعالیٰ پننِس بارگاہس اندر قبوٗل، عبادت کٔرِنو قبوٗل، رزقس کٔرِنو برکت، باغاتن کٔرِنو برکت، آل اولادن کٔرِنو برکت، ایمانس تہٕ توحیدس کٔرِنو رب العالمین برکت، پرٛٮ۪تھ شرٕ نِش بچٲونو، پرٛٮ۪تھ خٲرس کٔرِنو امیدوار۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم، ملك بر، رب رؤوف رحيم۔ والسلام عليكم ورحمة الله وبركاته۔ سلام۔ اور یتھ مسجد چھُ آمُت حضرت ابو بکر صدیق رضی اللہ عنہ سٕنٛدِس ناوس پٮ۪ٹھ ناو تھاونہٕ، مسجد ابو بکر۔ اور تۄہہِ چھِ پتہ مسجد نبوی کۭژاہ بٔڑ ٲس، اور تتھ منٛز ٲسۍ گۄڈٕ حجرٕ تہِ شٲمِل، مگر ییٚمہِ ساتہٕ توسیع گٔے، فرموو رسول اکرم صلی اللہ علیہ وسلم، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد طاقچہٕ گژھِ یُن بنٛد کرنہٕ، الا خوخۃ ابی بکر، سوائے حضرت ابو بکر رضی اللہ عنہ۔ تٔمۍ سُنٛد مقام چھُ یوٗتاہ بُلند اسلامس منٛز، چھِ تٔمۍ سٕنٛز خدمات، تٔمۍ سُنٛد مال، تٔمۍ سٕنٛز فداکٲری تیٖژاہ عروجس پٮ۪ٹھ کہ رسول اکرم صلی اللہ علیہ وسلم فرموو، الا خوخۃ ابی بکر، ہاں، ابو بکرٕنۍ دٲر، یہِ روزِ یَلَے، تِکیٛازِ ان من امن الناس علی فی مالہ و صحبتہ ابو بکر، ییٚمۍ سٕنٛز رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ مِنت چھِ مالس منٛز تہٕ صحبتس منٛز، ساتھ دِنس منٛز، دستِ تعاوُن بڑاونس منٛز، سُہ چھُ ابو بکر صدیق رضی اللہ عنہ۔ أمۍ سٕے عظیٖم صاحبس کُن امہِ مسجد ہٕنٛز نسبت، یہِ چھِ تۄہہِ ابو بکر سُنٛد منہج یاد پاوان، تُہُنٛد عقیدٕ یاد پاوان، تِہٕنٛز دعوت یاد پاوان، اور ساروی کھۄتہٕ بوٚڑ، ساروی کھۄتہٕ بوٚڑ تِہٕنٛز فداکٲری، تِہُنٛد ایثار، ییٚمہِ متعلق ربن ووٚن، وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى۔ یِم آیات گٔے ابو بکر رضی اللہ عنہس متعلق نازل۔ یِہُنٛد معنی وننُک چھُم نہٕ وقت کینٛہہ، مگر تُہۍ ہیٚکِو سمجھِتھ۔ اتہِ چھُ مالُک آمُت ذِکر، اتہِ چھُ خرچُک آمُت ذِکر، اتہِ چھُ چندُک آمُت ذِکر۔ لہذا سٲنۍ یِم علماء کرام، بالخصوص مشتاق احمد ویری صٲب، یِہنٛدِس خطابس منٛز تہِ آسہِ اکھ بھرپوٗر اپیل، بھرپوٗر اپیل، یہِ مسجد گژھِ رٮ۪تن منٛز بنٕنۍ، یہِ مسجد گژھِ رٮ۪تن منٛز بنٕنۍ۔ اور امہِ خٲطرٕ چھُ ابو بکر رضی اللہ تعالیٰ عنہ سُنٛد جذبہ ایثار پٲدٕ کٔرِتھ پنُن مال، پنُن، یہِ حظ یہِ جایداد، پنُن زٔمیٖنُک مرلہٕ امہِ خٲطرٕ وقف کرُن، یُتھ یہِ جلد از جلد پایہِ تکمیلس تام وٲتۍ۔ محترم و مکرم ناظم وقف تنظیم جمعیت اہل حدیث ٹرسٹ جموں و کشمیر شفاعت احمد فاروقی حفظہ اللہ، محترم و مکرم صدر ضلع جمعیت اہل حدیث ضلع اسلام آباد محترم اشتیاق احمد مسگر حفظہ اللہ، شیریں بیان خطیب واعظ مولانا مشتاق احمد ویری حفظہ اللہ، ناظم ضلع محترم اشرف صاحب و دیگر نظماء و زعماء و حاضرین مجلس، جامع ابو بکر اہل حدیث کرنڈی گام، عظیم جامع، امہِ کہِ سنگِ بنیاد کی تقریب موجوباً آیہِ آز یہِ عظیم محفل ییٚتٮ۪تھ منعقد کرنہٕ، ییٚتٮ۪تھ جمعیت اہل حدیث سۭتۍ منسلک سٲنۍ واعظین، سٲنۍ علماء کرام پِند و نصایح ٲسۍ پیش کران۔ مسجدن ہٕنٛز ضرورت کیازِ چھِ، مسجد کیازِ چھِ أسۍ بناوان اور اَمِکۍ مقاصد کیٛاہ چھِ، اَمِچ فضیلت تہٕ عظمت شان کیٛاہ چھِ، یہِ آو سورُے صُبحٲے پٮ۪ٹھ وٕنِس تام مختلف موضوعاتن منٛز بیان کرنہٕ۔ اَسہِ خٲطرٕ چھُ یہِ طُرۂ امتیاز کہ أسۍ چھِ توحید باری تعالیٰ قائل اور عبادت چھِ أسۍ تیٚلی کران ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم رہبری اور سنتٕچ تعلیٖم آسہِ۔ تیٚلی چھِ سۄ عبادت قبولیت خٲطرٕ در دربارِ حضرت اللہ جل شانہ واتناونہٕ یِوان۔ الیہ یرفع الکلم الطیب والعمل الصالح یرفعہ۔ الیہ یصعد الکلم الطیب والعمل الصالح یرفعہ۔ یِم رٕتٮ۪ن توحید کٮ۪ن اصوٗلن پٮ۪ٹھ مبنی کلمات آسن، یا اوراد آسن، یا اذکار آسن، یا اعمال آسن، تِمے چھِ قبولیت خٲطرٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز پیش یِوان کرنہٕ۔ یِہوٚے وجہ چھُ کہِ اَسہِ آو نمازِ متعلق تہِ وننہٕ، "صلوا کما رأیتمونی اصلی"، نماز پٔرِو تِتھَے کٔنۍ یِتھ کٔنۍ وٕچھوہن پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِنہٕ رۄب سٕنٛز بندگی رسول اکرم صلی اللہ علیہ وسلم نہِ اطاعت بغٲر کران کینٛہہ، اور دیٖنُک کانٛہہ معاملہٕ چھِنہٕ أسۍ توٚتامَتھ عملاوان یوٚتامَتھ نہٕ نص صریح سۭتۍ، قرآن حدیث سۭتۍ تَمِچ تعلیٖم تہٕ تلقیٖن آسہِ آمٕژ کرنہٕ۔ دُنیاہَس منٛز چھِ واریاہ مساجد یا مساجدن ناوَس پٮ۪ٹھ بیٚیہِ تہِ آمٕتۍ ناو تھاونہٕ یِمن عبادت کٮ۪ن مراکزن، مگر أسۍ چھِ اتھ مرکزِ عبادتس خٲطرٕ تہِ سُے ناو تھاوان یُس اللہ تعالیٰ ہن تھوو، یُس رسول اللہ صلی اللہ علیہ وسلم تھوو، بیت اللہ یا مسجد۔ یِمے ناو چھِ قرآن و حدیثس منٛز وارد۔ اور أسۍ چھِ چونکہ پننِس اصلس پٮ۪ٹھ، پننٮ۪ن بنیادن سۭتۍ قائم، پننٮ۪ن اسلافن سۭتۍ قائم، پننٮ۪ن صحابن سۭتۍ کھڑا، صحابن ہٕنٛدِس طرزِ عبادتس سۭتۍ کھڑا۔ کل عبادت لم یتعبدها اصحاب محمد فلا تعبدوها۔ پرٛٮ۪تھ سۄ عبادت یۄس نہٕ اصحاب رسولو انجام آسہِ دِژمٕژ، سۄ عبادت کٔرۍزیو نہٕ اے لوٗکو تُہۍ تہِ کِہیٖنۍ۔ یِمنٕے تعلیٖماتن پٮ۪ٹھ مبنی ییٚلہِ أسۍ وٕچھان چھِ عبادتٕکۍ مراکز، اَسہِ چھَنہٕ یِوان عبادت تَتہِ نظرِ توحید کٮ۪ن اصوٗلن پٮ۪ٹھ یا نبی اکرم صلی اللہ علیہ وسلم تعلیٖماتو مطابق۔ نتیجتاً نمازن منٛز چھُ خلل، نمازن منٛز چھِ کوتاہی، اور یِہوٚے وجہ چھُ کہِ یِم ایمان وٲلۍ چھِ، یِم توحید وٲلۍ چھِ، یِم آخرتس پٮ۪ٹھ عمل، یِم انعام، ایمان انن وٲلۍ چھِ، اور یِم وٕنکیٚنس جمعیت اہل حدیث جموں کشمیر کِس بینرس تحت شہر و گام، قریہ قریہ، بستی بستی دعوت، تعلیٖم، تربیت تہٕ رفاہی خدمات انجام دِوان۔ یِمو چھُ مسجد بناونُک اکھ بیڑٕ روٚٹمُت، یِمو چھُ مسجد بناونُک اکھ رٕژ عمل کٔرمٕژ اختیار۔ اور یہِ چھَنہٕ معیوب کتھ کینٛہہ، یہِ چھِ یِہنٛدِ ایٖمانٕچ امتیازی شان۔ امہِ سۭتۍ چھِ یِہٕنٛز اغیارن نِش یہِ حظ یہِ پہچان۔ آز چھِ تِم لوٗکھ تہِ یِم اوترٕ تام اَسہِ مسجد بناونس پٮ۪ٹھ طنز ٲسۍ کران، آز چھِ تِم تہِ مجبوٗر، نہ حظ، اَسہِ گٔژھ مسجد آسٕنۍ۔ آز تہِ چھِ تِم پننٮ۪ن محفلن منٛز ییٚمہِ ساتہٕ سروے کران، أسۍ کیازِ سُکڑے، سلفی کیازِ پھٲلے، اینڈس پٮ۪ٹھ چھِ تِم یِمنٕے نتیٖجن پٮ۪ٹھ واتان کہِ یِمن چھِ اسلامک قلعہٕ، تِم چھِ مساجد اللہ، یِمن چھِ مرکز تعلیٖم و تعلمُک، یِمو کٔرۍ علماء تیار، یِمو کٔرۍ فضلاء تیار، یِمو کٔرۍ واعظین تیار، یِمو کٔرۍ خطباء تیار، یِمو کٔرۍ تنظیٖم نسق، تنظیٖم نظم و ضبط دیُت یِمو ترتیٖب اور یِمو بنایہِ مسجد۔ یِہوٚے وجہ چھُ کہِ یِہٕنٛز دعوت چھِ کھڑا، یِہٕنٛز تعلیٖم چھِ پھٲلان اور اتھ دعوتس یۄس اسلامٕچ صحیح، صاف، روشن ترین شکل چھِ، "لترکتکم علی البیضاء لیلھا کنہارھا لا یزیغ عنھا الا ہالک"۔ وصیت محمد صلی اللہ علیہ وسلم، مےٚ ترٲو پنٕنۍ اُمت روشن شاہراہس پٮ۪ٹھ، امہِ پٮ۪ٹھ ڈلہِ سُے شخص ییٚمہِ سٕنٛدِس قسمتس منٛز گمرٲہی، ہلاکت، تبٲہی تہٕ بربٲدی مقدر آسہِ یا لیکھنہٕ آسہِ آمٕژ۔ چونکہ أسۍ چھِ انسٲنیتٕکۍ خٲر خواہ، أسۍ چھِ نجات دہندہ، أسۍ چھِ لُکن نجاتٕچ وتھ ہاوان، کامیٲبی ہٕنٛز وتھ ہاوان، سعادت مندی ہٕنٛدۍ اصوٗل بیان کران اور یہِ صاف تہٕ شفاف دعوت پیش کران، یتھ منٛز نہٕ کٲنٛسہِ دھوکہٕ چھُ، یتھ منٛز نہٕ کانٛہہ ابہام چھُ، یتھ منٛز نہٕ کانٛہہ پوشیدہ ایجنڈا چھُ، یتھ منٛز نہٕ رٲتلہِ الگ میٹنگ چھِ گژھان، بلکہ یہِ چھُ نصف النہار کہِ پٲٹھۍ یہِ دعوت تہِ واضح، یہِ تعلیٖم تہِ واضح، یہِ پیغام تہِ واضح۔ اور وضوح النہار کہِ پٲٹھۍ چھِن أسۍ یہِ توحیٖدٕچ سنتس پٮ۪ٹھ مبنی یہِ تعلیٖم اقوام عالمن برونٛٹھ کنہِ تھاوان۔ آز تہِ چھُس بہٕ یتھ مجلسہِ مختصر خطابس منٛز قرآن کریمٕچ یِہوٚے اکھ آیت تۄہہِ برونٛہہ کنہِ پیش کران، یتھ منٛز رب فرماوان، اے ایمان والیو، رکوع کٔرِو، سجدٕ کٔرِو، پننِس رب سٕنٛز کٔرِو عبادت، تاکہ لعلکم تفلحون، تُہۍ ہا گٔژھِو کامیاب۔ علامہ ابن القیم رحمۃ اللہ علیہ فرماوان، ربن کٔرۍ یتھ آیتس منٛز کامیابی ہٕنٛدۍ، سعادت مندی ہٕنٛدۍ ژور بنیٲدی عنصر پیش۔ اکھ کوٚرُن رکوع، بیاکھ کوٚرُن سجدٕ، ترٛیٚیِم کٔرٕن عبادت، ژوٗرِم کوٚرُن فعل الخیرات، رٕژ عملہٕ۔ رکوع، یہِ تہِ چھُ نمازِ منٛز، سجدٕ، یہِ تہِ چھُ نمازِ منٛز، اور عبادت، یہِ چھِ نمازِ ہُنٛد، نماز چھِ عبادتُک اکھ اہم جُز، مگر تمہِ پتہٕ رکوع الگ بیان کرُن، سجدٕ الگ بیان کرُن، عبادتُک الگ ذکر کرُن، چھِ یِمن عظیم ارکانن ہٕنٛز اہمیت اسلامس منٛز رب العالمین اسہِ یژھان باوُن، اسہِ یژھان ہاوُن۔ چونکہ اتھ منٛز آو اکھ لفظ واسجدوا، امہِ سجدٕ سۭتۍ درٛاو مسجد ہُنٛد ناو سجدٕ۔ چونکہ أسۍ چھِنہٕ مسجد منٛز سجدے یوت کران کینٛہہ، أسۍ چھِ رکوع تہِ کران، أسۍ چھِ تشہد تہِ پران، أسۍ چھِ قیام تہِ کران، أسۍ چھِ سلام تہِ پھِران، مگر تِمن پٮ۪ٹھ پیوٚو نہٕ امہِ عبادت گاہُک ناو، بلکہ پیوٚو یہِ رکوعُک ناو۔ کیازِ؟ رکوعس منٛز چھُ انسان دُنیہچو نظرو تواضعٕچ، نیستی ہٕنٛز، جھکاوٕچ سۄ کیفیت پٲدٕ کران، ییٚمہِ متعلق فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، گرچہ دُنیہکٮ۪ن لوٗکن برونٛہہ کنہِ چھُ یہِ پننہِ جسمہٕ کٮ۪ن ستن أڈجن، ستن تانن پٮ۪ٹھ آسان جھُکیومُت فرشس پٮ۪ٹھ، مگر یہِ چھُ سُہ مقام، اقرب ما یکون العبد من ربہ وہو ساجد، ساروی کھۄتہٕ قریب ترین جاے ییٚمہِ ساتہٕ بندٕ پننِس رۄبس قریب چھُ آسان، سُہ چھُ سجدٕچ جاے۔ اَمہِ سجدٕچ اہمیت سۭتۍ، یہِ سجدٕ کوتاہ چھُ رۄبس ٹوٹھ اور یہِ سجدٕ کوتاہ چھُ انسانس بلند کھالان۔ توے ووٚن ونن وٲلۍ، وہ ایک سجدہ جو تجھے گراں گزرتا ہے، دیتا ہے انسان کو ہزار سجدوں سے نجات۔ أتھۍ منٛز چھِ توحیدٕکۍ اسرار و رموز، أتھۍ منٛز چھُ رۄبِ کائنات سٕنٛدِس دربارس منٛز اسلامُک اعلیٰ معنی، الاستسلام للہ بالتوحید والانقیاد لہ بالطاعہ والبراءۃ من الشرک واہلہ۔ اسلام توحید کہِ ذریعہٕ رۄبس برونٛہہ کنس خود سپردگی، اطاعتُک مجسمہٕ بنُن اور شرک تہٕ اہلِ شرکن نِش براءتُک اظہار۔ امیُک چھُ بہترین مرکز مسجد، امی موٗجوٗب چھِ أسۍ مسجد بناوان۔ اور یتھ مسجد چھُ آمُت حضرت ابو بکر صدیق رضی اللہ عنہ سٕنٛدِس ناوس پٮ۪ٹھ ناو تھاونہٕ، مسجد ابو بکر۔ اور تۄہہِ چھِ پتہ مسجد نبوی کۭژاہ بٔڑ ٲس، اور تتھ منٛز ٲسۍ گۄڈٕ حجرٕ تہِ شٲمِل، مگر ییٚمہِ ساتہٕ توسیع گٔے، فرموو رسول اکرم صلی اللہ علیہ وسلم، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد طاقچہٕ گژھِ یُن بنٛد کرنہٕ، الا خوخۃ ابی بکر، سوائے حضرت ابو بکر رضی اللہ عنہ۔ تٔمۍ سُنٛد مقام چھُ یوٗتاہ بلند اسلامس منٛز، چھِ تٔمۍ سٕنٛز خدمات، تٔمۍ سُنٛد مال، تٔمۍ سٕنٛز فداکٲری تیٖژاہ عروجس پٮ۪ٹھ کہ رسول اکرم صلی اللہ علیہ وسلم فرموو، الا خوخۃ ابی بکر، ہاں، ابو بکرٕنۍ دٲر، یہِ روزِ یَلَے، تِکیٛازِ ان من امن الناس علی فی مالہ و صحبتہ ابو بکر، ییٚمۍ سٕنٛز رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ منت چھِ مالس منٛز تہٕ صحبتس منٛز، ساتھ دِنس منٛز، دستِ تعاوُن بڑاونس منٛز، سُہ چھُ ابو بکر صدیق رضی اللہ عنہ۔ أمۍ سٕے عظیٖم صاحبس کُن امہِ مسجد ہٕنٛز نسبت، یہِ چھِ تۄہہِ ابو بکر سُنٛد منہج یاد پاوان، تُہُنٛد عقیدٕ یاد پاوان، تِہٕنٛز دعوت یاد پاوان۔ اور ساروی کھۄتہٕ بوٚڑ، ساروی کھۄتہٕ بوٚڑ تِہٕنٛز فداکٲری، تِہُنٛد ایثار، ییٚمہِ متعلق ربن ووٚن، وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى۔ یِم آیات گٔے ابو بکر رضی اللہ عنہس متعلق نازل۔ یِہُنٛد معنی وننُک چھُم نہٕ وقت کینٛہہ، مگر تُہۍ ہیٚکِو سمجھِتھ۔ اتہِ چھُ مالُک آمُت ذکر، اتہِ چھُ خرچُک آمُت ذکر، اتہِ چھُ چندُک آمُت ذکر۔ لہذا سٲنۍ یِم علماء کرام، بالخصوص مشتاق احمد ویری صٲب، یِہنٛدِس خطابس منٛز تہِ آسہِ اکھ بھرپوٗر اپیل، بھرپوٗر اپیل، یہِ مسجد گژھِ رٮ۪تن منٛز بنٕنۍ، یہِ مسجد گژھِ رٮ۪تن منٛز بنٕنۍ۔ اور امہِ خٲطرٕ چھُ ابو بکر رضی اللہ تعالیٰ عنہ سُنٛد جذبہ ایثار پٲدٕ کٔرِتھ پنُن مال، پنُن، یہِ حظ یہِ جائیداد، پنُن زٔمیٖنُک مرلہٕ امہِ خٲطرٕ وقف کرُن، یُتھ یہِ جلد از جلد پایہِ تکمیلس تام وٲتۍ۔ چونکہ مےٚ چھُ، یہِ حظ یہِ دمہل حاجی پورہ، تتہِ تہِ پروگرام، مےٚ چھُ تور واتُن، بہٕ کرٕ یِمنٕے کلماتن اختتام، یِمنٕے کلماتن پٮ۪ٹھ اختتام۔ لہذا چھُس بہٕ صدر ضلعس تہٕ ناظم ضلعس مرکزی جمعیت کہِ طرفہٕ یہِ اکھ مۄختصر چیک پیش کران ییٚمہِ مسجد خٲطرٕ۔ اللہ تعالیٰ کٔرِنو قبوٗل۔ مگر ییٚتھۍ یوت پٮ۪ٹھ چھُنہٕ یہِ روزُن، یہِ چھُ مۄختصر، چھِ 50,000 ہٕنٛز چیک، مگر أسۍ تھاوو تۄہہِ نِش اُمید، اَتہِ گژھن لَچھن نیرٕنۍ، اَتہِ گژھِ لَچھ نیرُن، اَتہِ گژھِ ڈۄڈ نیرُن، اَتہِ گژھِ زٔمیٖن کنال نیرُن، اَتہِ گژھِ زٔمیٖن مرلہٕ نیرُن، اَتہِ گژھِ سیٖمٹہٕ گٲڑۍ نیرٕنۍ، اَتہِ گژھِ سیرِ گٲڑۍ نیرٕنۍ، اَتہِ گژھن 100 کوینٹل شِستٕر نیرٕنۍ، تیٚلی گژھو أسۍ مطمئن، تیٚلی سمجھو أسۍ اَسہِ چھُ تُہُنٛد بھرپوٗر ساتھ، بھرپوٗر تعاوُن موجود، اور یہِ مسجد گژھِ جلد از جلد پایہِ تکمیلس واتٕنۍ۔ یتھ تٲرِ منٛز تُہُنٛد اخلاص سۭتۍ، انہماک سۭتۍ علماء کرامن ہٕنٛدۍ مواعظ حسنہ بوزٕنۍ، بہٕ چھُس اتھ پٮ۪ٹھ تۄہہِ مبارک باد دِوان۔ اللہ تعالیٰ ہس منٛگان رب العالمین کٔرِو تُہُنٛد جمع گژھُن، تُہُنٛد سمُن پننِس بارگاہس اندر قبول، اور یِم عطیات، یِم صدقات تُہۍ ییٚتٮ۪تھ پیش کٔرِو، تِم کٔرِو اللہ تعالیٰ پننِس بارگاہس اندر قبول، عبادت کٔرنو قبول، رزقس کٔرنو برکت، باغاتن کٔرنو برکت، آل اولادن کٔرنو برکت، ایمانس تہٕ توحیدس کٔرنو رب العالمین برکت، پرٛٮ۪تھ شرٕ نِش بچٲونو، پرٛٮ۪تھ خٲرس کٔرنو امیدوار۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم، ملك بر، رب رؤوف رحيم. والسلام عليكم ورحمة الله وبركاته. سلام.